السلام علیکم سامعیٖن و ناظریٖن، تُہنٛدِس صبرس چھِ أسۍ داد دِوان زِ تۄہہِ کوٚروٕ کٔشیٖرِ ہٕنٛدِ ٲخری تِلہٕ وٲنۍ وانُک پرٛٮ۪تھ قٕسطہٕ یِنُک انتظار، تہٕ آز گژھِ تُہُنٛد انتظار ختم، تِکیازِ آز چھُ ییٚمہِ سلسلُک یہِ ٲخری قٕسطہٕ۔ مگر شروع کرنہٕ برونٛہہ یہِ کتھ ضروٗری زِ تۄہہِ کیُتھ باسیو سون یہِ سلسلہٕ، یہِ ؤنۍزیو اسہِ کمنٹ باکسس منٛز ضروٗر۔ تہٕ زیادٕ کھۄتہٕ زیادٕ لُکن تام یہِ ایپیسوڈ واتناونہٕ باپتھ کٔرۍزیو أزیُک یہِ ویڈیو شیئر۔ یہِ قٕسطہٕ شروع کرنہٕ برونٛہہ یہِ کتھ زِ اگر تُہۍ چھِو یژھان زانُن زِ أسۍ کِتھ پٲٹھۍ چھِ یِم ویڈیو بناوان، تُہۍ ہیٚکِو اسہِ انسٹاگرامس پٮ۪ٹھ فالو کٔرِتھ۔ تہٕ سۭتی چھِ أسۍ یہِ تہِ یژھان تۄہہِ تام واتناوُن زِ واریاہ جل کرو أسۍ ہیمال نٲگۍ رایہِ دٔلیٖلہِ ہُنٛد سلسلہٕ شروع۔ تَمِکۍ ویڈیو وٕچھنہٕ باپتھ کٔرۍتو ییٚمے دم مُنیٖر سپیکس فیس بُک پیج فالو تہٕ مسٹر کٲشُر یوٗٹیوٗب چینل سبسکرائب۔ کتھ حض گٔے سٮ۪ٹھاہ۔ ؤلِو وۄنۍ بوزو نمبلہٕ بلُک غلام محمد صٲب یعنی مومہٕ کاک کیٛاہ چھُ ونان تہٕ تیٖل کِتھ پٲٹھۍ چھُ نیران امہِ تِلہٕ وٲنۍ وانہٕ منٛز۔ أتھۍ روزس وۄنۍ اَننے بہٕ یَتھ بدل۔ یہِ چھُنہٕ اَتھ پٮ۪وان، ہُمِس سۭتۍ وۄنۍ گٲنٛٹہٕ جورا، أمِس گٔے بیٚیہِ گٲنٛٹہٕ اَکھ زٕ تہٕ چھُٹی۔ پَتہٕ آسان بِہِتھ۔ یِمَن گٔے آسٲیِش سٮ۪ٹھاہ۔ نہ۔ یہِ تھوٚپ کیٛازِ چھُو تُہۍ یِمَن أچھَن تھاوان؟ یہِ حض چھُ اَمہِ کِنۍ، یہِ ژَلہِ گَرا گژھِ یوکُن گُپنَن کُن، گَرا گژھِ ہوکُن گاسہٕ کھیٚنہِ۔ أمِس چھُ باسان بہٕ چھُس سیٚدے پَکان، بہٕ چھُس نہٕ ۂلۍ ۂلۍ کینٛہہ۔ یہِ گژھِ ہُتٮ۪تھ تہِ چھُ گاسَے، یہِ گژھِ تہٕ کھیٚیہِ أتی۔ یِتھ کٔنۍ گژھِ نہٕ کُنُے۔ تہٕ یِتھ کٔنۍ تُہۍ یہِ أنٛدۍ أنٛدۍ پھیران چھِو، تۄہہِ ما چکر ہیوٗ باسان؟ نہ حض، یہِ چھُنہ، اگر تُہۍ بِہِو، تۄہہِ یی یکدم چکر، تُہۍ ہیٚکِو ؤتھۍ تہِ پٮ۪تھ۔ اَسہِ چھِنہ یہِ وُمبٕر گٔمٕژ أتھۍ سۭتۍ۔ کٲنٛسہِ عادت گژھِ تہٕ پَتہٕ چھُنہٕ ژینان کینٛہہ۔ وٕچھ حض، ییٚمِس ما کَرو، نہ کَروس ٹھَس، نہ دَپوس پَکھ، نہ وَنوس کانٛہہ چیٖز، یہِ پَکہِ پانَے۔ أمِس کۄس کۄس بوٗلۍ چھِو تُہۍ کران، أمِس چاروٲیِس، ییٚلہِ أمِس رُکُن چھُ آسان، پیشاب چھُ آسان کَرُن؟ یہِ حض چھُ پانَے تَمہِ ساتہٕ ٹھٔہران، اگر گُہہ یِیَس، تَمہِ ساتہٕ ٹھٔہرِ۔ تہٕ یہِ تہِ چھُ مخصوٗص جایہِ ٹھٔہران؟ اہن حض، پیشاب زَن یِیَس، یہِ چھَنہ یَتھ لیٚج۔ اہن حض۔ تہٕ یہِ ٹھٔہرِ تَمہِ ساتہٕ أتی، تہٕ وَتہِ کَرِ نہٕ کینٛہہ۔ اچھا، یۄس یہِ بَنٲیِتھ چھُ، یہِ ڈرٛم ہیوٗ، یَتھ منٛز تُہۍ یہِ اَتھٕ سۭتۍ شیران چھِو، یہِ ڈرٛم، یہِ کَمہِ لٔکرِ ہُنٛد چھُ؟ اَتھ چھِ بوٗنۍ۔ تہٕ اَتھ چھِ آسان زٕ کمرٕ۔ اہن حض۔ ہیٚرمِس منٛز کھٔج پھل، یہِ چھُ ییٚمہِ سۭتۍ یِوان چیٖرنہٕ۔ اہن حض۔ سُہ تیٖل وَسان ہُتھ بۄن منٛز۔ یہِ کیٛاہ، وٕچھ حض، چھُنہ یہِ چکر لگان؟ اہن حض۔ یہِ چھُ یِوان، یہِ رَس اَتھ یہِ آسہِ، تہِ وَسہِ بۄن کُن، بۄن کُن۔ یہِ حض چھُ اَکہِ قٕسمہٕ ژھل۔ تہٕ یہِ کۭژاہ پرٛٲنۍ آسہِ؟ سٮ۪ٹھاہ پرٛٲنۍ، سٮ۪ٹھاہ پرٛٲنۍ۔ یہِ لگ بگ حض آسہِ، مان ژٕ، یہِ سٲنِس مٲلۍ سٕنٛدۍ مٲلۍ یہِ کوٚرمُت، اَتھ آسَن ؤرِیَس 200 تام گٔمٕتۍ، چاہے پَتہٕ ؤری زٕ کَم یا زیادٕ۔ اَدٕ کیٛاہ، وۄنۍ چھُ یہِ تہِ مۄکلیومُت۔ کیٛازِ وۄنۍ چھُ یہِ تہِ پھُٹمُت۔ تہٕ تُہٕنٛدے کَتہِ کار تہِ مۄکلیو تہٕ یہِ تہِ مۄکلیو۔ یہِ چھُ وۄنۍ توٚتام، یوٚتام نہ مے زُو رژھا آسہِ۔ مےٚ گژھِ کینٛہہ تہٕ یہِ مۄکلیو کالٕے۔ نہ آسہِ کُنہِ جایہِ تہٕ نہ آسہِ کُنہِ یِم گُپنٕے۔ سٲری یِم چیٖز یِم تۄہہِ اَتہِ اَکار بَکار چھِ یِوان، تِم اَتھسٕے تَل آسان؟ نہ حض، یَتھ چھِ، تُہۍ، سُہ چھُو تۄہہِ اَتہِ میلان؟ اہن حض، یَتھ چھُ یُس چیٖز لَگہِ، سُہ چھُ ییٚتی۔ یہِ کیٛاہ، یَپٲرۍ تہِ شیٚشتٕر کھنٛڈ، یَپٲرۍ تہِ۔ یِمَن مُتعلِق ؤنۍتو اَسہِ۔ یِم چھِ لَگان تَلہٕ، اگر ہُہ آسہِ، اَتھ چھِ وَنان رٔمب۔ اہن حض۔ اَمہِ رَمبہِ سۭتۍ چھُ، اگر یہِ بۄن آسہِ اَتھ تَل ووٚتھمُت کینٛہہ، وٕچھ حض، یہِ چھُ یِوان یِتھ کٔنۍ نہ زٕلنہٕ۔ سُہ یِوان یہِ تِلہٕ گۄگُل کَڑنہٕ اَمہِ منٛزٕ نٮ۪بَر، یَتھ حض پَنٕنۍ سامان ہَن لٔگِتھ۔ اَتھ وٕچھ۔ قٕسمَس گٮ۪و وٲر تہِ چھِ اَتھ آسان اَکھ لٲگِتھ۔ ہاں؟ گٮ۪و وٲر تہِ چھِ اَتھ آسان۔ گٮ۪و وٲر نہ حض چھِنہٕ۔ تَتھ چھِ وَنان گۄیہِ تیٖل۔ گۄیہِ تیٖل، تَتھ مُتعلِق ؤنۍ تو، یہِ گۄیہِ تیٖل یُس یہِ گۄیہِ تیٖل چھُ، اہن حض۔ اَتھ چھُ صِفت، اگر یہِ ژٲنٛگِس ترٛاوو، اہن حض۔ ژٲنٛگِس ہیٚیہِ اَنٛد ہٮ۪تھ۔ ژٲنٛگِسٕے ہیٚیہِ ژۄیَتھ پۄیَتھ ہٮ۪تھ۔ دوٚیُم چھُ اَتھ صِفت، اگر اَمہِ یہِ کُنہِ اَندٕ کینٛہہ خٲرِش آسہِ وغیرہ آسہِ، تہٕ تَمِچ مٲلِش کَرو، اللہ تعالیٰ چھُ اَڑٮ۪ن کَران تَمہِ سۭتۍ شفا۔ ییٚمہِ کتھ باتھِ ہُنٛد یہِ حصہٕ ہاوو أسۍ الگ پٲٹھۍ، مگر وٕنکٮ۪س زانو تیٖل کوتاہ چھُ نیران تہٕ یہِ کتھ کتھ چھُ لگان۔ ییٚلہِ دۄہس تہِ کر پانٛژھ نیران، پتہٕ یِوان کانٛہہ نِوان تِلہٕ کِلوٗ جورا، زیادٕ نِوان یہِ مسہٕ وٲلۍ، مسس دِنہٕ خٲطرٕ مٲلِش کرن وٲلۍ۔ دَپان یہِ چھُ کُفِس تہِ علاج۔ یہِ حظ چھُ واریاہس تہِ علاج۔ اَسہِ ؤنۍ تو یہِ کَتھ کَتھ چھُ اَسہِ لَگان؟ یہِ چھُ واریاہَس، وٕچھ حظ، مَستَس چھِ دِوان، اگر کُنہِ قٕسمہٕ زنٛگَن تکلیٖف آسہِ، ترٛکرِ آسَن، تِمَن مَتھان یہِ تِلہٕ ہن، تِم روزان نرمہِ، مَستَس دِوان۔ بعضے اَڑٮ۪ن آسان کُنہِ قٕسمہٕ کینٛہہ، تِم مَتھان یہِ تِلہٕ رَژھِ ہن، تِمَن گژھان یہِ یکدم ٹھیٖک۔ یہِ حظ گوٚو تیٖل کِتھ کٔنۍ چھِ کھاران۔ وٕچھ حظ ژٕ۔ اَتھ کیٛاہ چھِ وَنان، ییٚمہِ سۭتۍ یہِ تیٖل کھالان چھِو؟ یَتھ حظ چھِ ڈَبہٕ سۭتۍ یہِ کھاران، اَمہِ پٲرمہٕ منٛزٕ آسان جمع گوٚمُت، یہِ چھُ اَتھ منٛز سَمان، پَتہٕ چھُ پٮ۪وان یہِ اَمہِ ڈَبہٕ سۭتۍ کھارُن تہٕ بَرُن ژٔرِس۔ اَتھ کوٗتاہ ٹایم چھُ لَگان یہِ تیٖل بَننَس؟ اَتھ لَگان، یہِ لَگان پھَلَس 8-7 کِلوَن کم از کم 2.5 گٲنٛٹہٕ، 3 گٲنٛٹہٕ۔ پَتہٕ کوٗتاہ تیٖل چھُ نیران؟ پَتہٕ ہٮ۪کنَس نیٖرِتھ تِلَس 2 کِلوٗ۔ یہِ ہیٚکہِ دۄہَس حظ کٔرِتھ زیادٕ کھۄتہٕ زیادٕ، اگر 3 بَجَن تام بیٚہہِ 5 کِلوٗ، اگر یِہوٚے بیوٗٹھ أکِس 12:30 تام 4 کِلوٗ۔ یہِ نہ حظ چھُنہٕ زیادٕ ہٮ۪کان بَنٲیِتھ کینٛہہ، ییٚلہِ دۄہَس بیٚہمو 5 کِلوٗ تام بَنایہِ۔ چھِ وَنان، یہِ ہسا چھُ عذاب أمِس دانٛدَس آسان، یُس تُہۍ اَتھ استعمال چھِو کران۔ نہ حظ۔ مُتعلِق کیٛاہ چھِو تُہۍ وَنان؟ نہ حظ، ییٚمِس گوٚو ییٚتہِ یِتھ کٔنۍ زَن وانہِ چھِنہ لاگان، یہِ گوٚو تٔمِس آرام، تہِ زَن گوٚو تَتہِ چھُ دَتو مٔنٛزۍ پَکُن، رَبہِ مٔنٛزۍ پَکُن، ییٚتہِ گٔے ییٚمِس گٲنٛٹہٕ ڈاے یا ترٛےٚ پَتہٕ بِہُن۔ ییٚمِس چھُ سٮ۪ٹھاہ آرام ییٚتہِ۔ یہِ کہِ یہِ دانٛد آسہِ مےٚ وٕنکیٚنَس کم از کم 16-17 وُہُر۔ ہُہ تہِ دَرِ نہٕ یوٗت، وانہِ تَل دَرِ نہٕ یوٗت کینٛہہ، تَتہِ گژھِ لۄکُٹ جوان آسُن۔ یہِ آسہِ 17 وُہُر وٕنکیٚنَس۔ ییٚتہِ چھِ آسٲیِش۔ تہِ زَن گوٚو، ییٚتہِ چھِ، وُنۍ چھُس بہٕ مٔردِ آدم، بہٕ چھُس لگ بگ کم از کم 76، 77 وٲنٛسہِ۔ بہٕ ہٮ۪کہٕ نہٕ نٮ۪بر کٲم کٔرِتھ کینٛہہ۔ گرِ چھُس ہٮ۪کان توتہِ رۄپیہِ 100 زیٖنِتھ۔ تہٕ یہِ کیٛاہ چھُو تُہۍ اَکھ کھٔج پھلٕے وَٹان اَمہِ پٮ۪ٹھٕ؟ اہن حظ، یہِ پٮ۪وان کَڑُن، اَتھ پٮ۪وان پھیُر دیُن، وۄنۍ چھُ یہِ بیٚیہِ ترٛاوُن واپَس اوٗرۍ۔ تہٕ کٔژ دَل چھُو اَتھ دِوان تہٕ تَمہِ پَتہٕ چھُ اَتھ تیٖل نیران؟ یَتھ چھِ پٮ۪وان حظ دِنۍ ترٛےٚ دَل۔ گۄڈٕنِکۍ لَٹہِ گٔے صفٲیی، تیٖل چھُنہٕ آسان کِہیٖنۍ۔ دوٚیمہِ لَٹہِ گٔے پَتہٕ تِلہٕ أڑ رَژھِ ہنا۔ پَتہٕ آسان ترٛیٚیمِس پھیرَس بیٚیہِ پاو کھنٛڈ تہٕ چھُٹی۔ یہِ چھُ گژھان صحتَس کیُتھ تہِ بہتریٖن۔ یَتھ چھَنہٕ مِلاوَٹھ وِلاوَٹھ آسان کُنِچ حظ۔ یہِ چھُ پَکہٕ۔ ییٚمہِ سۭتۍ چھُ روزان کۄٹھٮ۪ن تہِ رفتار ہن، أچھَن لایٹہِ ہن تہِ۔ تَتھ چھَنہٕ رُکاوَٹ گژھان کینٛہہ۔ یَتھ چھُ واریاہ صِفت۔ یہِ چھا تُہُنٛد شوق کِنہٕ یہِ چھا مجبوٗری؟ نہ حظ، یہِ چھُ پَنُن وۄنۍ شوقا وُمبٕر گٔمٕژ یی کَران۔ وۄنۍ کَرٕ ہا بہٕ بدل کینٛہہ کار، مگر یَپٲرۍ ما چھُم ٹایم، یہِ ژھٕنہٕ ہا بہٕ ترٛٲیِتھ۔ مگر یَپٲرۍ چھِ ٹایم مےٚ مۄکلیومُت۔ یہِ ٲسۍ کَران غلبہٕ، مگر تِمو کٔر اَڑیو دُکاندٲری، اَڑیو دٔسِل کٲم، اَڑیو چھانہٕ کٲم، یہِ ژھُن ساروٕے ترٛٲیِتھ۔ وٕنکیٚنَس چھُنہٕ یہِ کَران کٕہٕنۍ۔ وٕچھ حظ، وۄنۍ گوٚو یہِ تیار، وۄنۍ گوٚو یَتھ ترٛاوُن بدل۔ وٕچھ حظ، یَتھ نیرِ وٕنۍ یہِ کیٛاہ بیٚیہِ پاو کھنٛڈ۔ چھانہِ ہن سۭتۍ سۭتۍ کہِ کھٔج پھوٚل پھوٚل ما آسٮ۪س، تِلہٕ گۄگُل پھوٚل ما آسٮ۪س۔ ہاں؟ اہن حظ، یہِ گوٚو پَتہٕ گٔے ییٚمہِ ساتہٕ خٔریٖدارَس دِمو، تَمہِ ساتہٕ تہِ چھٲنۍ۔ کٲشِر پٲٹھۍ پنٛنہِ دِلہٕ چھِ تھاوُن اَسہِ صاف، یہِ گژھٮ۪س نہٕ کینٛہہ۔ خۄدایَن چھِ آسان کینٛہہ کٔرۍمٕتۍ رٕتۍ، غلط گوٚژھ نہٕ گژھُن کٲنٛسہِ، صافٕے گوٚژھ آسُن۔ وٕنۍ ہاوَے ژےٚ بہٕ گۄیہِ تیٖل تہِ کَتھ چھِ وَنان۔ گۄیہِ تیٖل آسان تَلہٕ کَنۍ بانہٕ ہَن، وٕچھ حظ، یہِ گوٚو دۄن دۄہَن ہُنٛد، ییٚتھۍ وَنان گۄیہِ تیٖل۔ ییٚمہِ سۭتۍ چھِ اگر کٲنٛسہِ کینٛہہ آسان، اللہ تعالیٰ کران شفا۔ یُس یہِ کارا چھُ، یَتھ تہِ گژھِ آسٕنۍ ہٮ۪کتھ۔ بٕڈٕ چھُنہٕ پَتہٕ لگان کُنے۔ تٔمِس بٕڈَس چھُنہ، تٔمۍ بٕڈَن چھُ ووٚنمُت، بوٗز حظ؟ دوٚپمُت چھُن، گَریُک ہا اوسُس خانہٕ ہے، گَریُک ہا اوسُس خانہٕ دارو، شُرۍ بٲژ تہِ نو چھِم وفادار۔ یِم شُرۍ چھِس اورٕ وَنان، ژھۄپہٕ کر تہٕ بابو، چھُکھ ژٕ بٕڈِتھ ڈوٚلمُتُے۔ ژھۄپہٕ کر تہٕ بابو، چھُکھا بٕڈِتھ ڈوٚلمُتُے۔ 50 ؤرِس وٲنٛسہِ وٲتِتھ ییٚتہِ کیٛاہ ژےٚ واتی؟ 50 ؤرِس وٲنٛسہِ وٲتِتھ ییٚتہِ کیٛاہ ژےٚ واتی؟ ژھۄپہٕ کر بابو، نیر مٔشیٖدِ لوٗرا ڈکھوِتھ۔ ژھۄپہٕ کر تہٕ بابو، نیر مٔشیٖدِ لوٗرا ڈکھوِتھ۔ پتہٕ چھِس دپان، ہتو، ژٕ ہا چھُکھ ڈوٚلمُت، وۄنۍ نیرتو ژٕ مٔشیٖدِ، بیٚہتو تٔتۍ لوٗرا ڈکھوِتھ نیرتو۔ پنٕنۍ پنٕنۍ دۄہ آسان سارنٕے۔